ادٕ ییٚتہِ چھُنہٕ اڑٮ۪ن دپان، آز جماعتھا یِمو کوٚر کھٮ۪ن چٮ۪نٕے بنٛد۔ نہ، اسہِ کتہِ کوٚر کھٮ۪ن چٮ۪ن بنٛد؟ أسۍ حظ چھِ دپان، رن دۄہے رن، تہٕ أسۍ چھِ دۄہے کھٮ۪نہٕ خٲطرٕ تیار۔ البتہ أسۍ چھِنہٕ رِستن تہٕ کبابن پٮ۪ٹھ کرو نہٕ أسۍ سودا ایمانس۔ نہ، أسۍ کیٛازِ کرو سودا؟ أسۍ کیٛازِ کٕنوکھ بزرگانِ دیٖن تہِ رِستن تہٕ کبابن؟ أسۍ چھِ دپان، عام پٲٹھۍ کر تہٕ دۄہے پرٛژھ تہٕ رشتہٕ دارن، ہا؟ پرنہٕ ورٲے، مگر پرنہٕ ورٲے۔ پرنہٕ ورٲے چھُ اتھ معاملس اندر اجازت۔ اتھ چھُنہٕ ضروٗری امہِ دۄہ گوٚژھ آسُن درودِ نجات تہٕ ختمِ شریف۔ نہ، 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 نہ۔ ییٚمہِ ساتہٕ ژٕ پرٛژھکھ رشتہٕ دارس، یہِ چھِ ثوابٕچ کٲم۔ افشوا السلام بینکم واطعموا الطعام۔ سلام کٔرِو عام، پانہٕ ؤنۍ بٔنِو سلام کرن وٲلۍ۔ کٔمِس کرو سلام؟ یُس سا زانون؟ یُس سا زانون؟ نہ، نہ، نہ۔ یُس زانون تٔمِس تہِ سلام، یُس نہٕ زانون تٔمِس تہِ سلام۔ یُس زانون تٔمِس تہِ سلام، یُس نہٕ زانون تٔمِس تہِ سلام۔ مولانا مبارک صٲبس نیٖرِتھ دپان، ہا حسن والیا ڈیش وۄنۍ گٔے مستانہ تا۔ امہِ چانہِ حسنُک بوز وُنہِ گٔے دیوانہٕ تا۔ چھِ کائناتس اندر یِہے ذاتِ مبارک، ییٚمۍ سُنٛد بوزوُن تہِ گٔے دیوان۔ وُچھن وٲلۍ چھنہٕ کتھے، وُچھن وٲلۍ ٲسۍ پتہٕ پتہٕ پکان محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مگر ییٚلہِ از وُچھن، از چھا یہِ کردار نظرِ گژھان؟ از چھا گرٕ واجنہِ تہٕ خاندارس پانہٕ ؤنۍ سیٚزر؟ از چھا بچن تہٕ مٲلِس ماجہِ پانہٕ ؤنۍ سیٚزر؟ وجہ کیٛاہ؟ نہ چھُ نیٚچوُے کردار وول، نہ چھُ مول موجُے کردار تمہِ انداز۔ از کیٛاہ باسان اسہِ؟ از کیٛاہ باسان اسہِ دِل زیننُک ذٔریعہٕ؟ أسۍ کِتھ پٲٹھۍ دِل زینان؟ از چھُ باسان اسہِ یہِ گوٚو عزتُک معاملہٕ، یہِ گوٚو کمالُک معاملہٕ۔ وتہِ پٮ۪ٹھ ووت سگریٹھا زولُن، دپان، نہ حظ، امے سۭتۍ چھُ مانان۔ سگریٹ داما چوٚو، دۄہا ترٛوو مٲلِس کنن کُن، بس گوٚو نیٚچوٗ کامیاب۔ گوٚو نیٚچوٗ کامیاب، مگر نیٚچوِس تہِ چھُنہٕ خطا کینٛہہ، مٲلۍ تہِ ییٚلہِ تٔمِس سۭتۍ زٔجیٖرا زٲج، پتہٕ چھُ شودٕ سُنٛد نیٚچوٗ چھُ شودَے بنان، بنہِ نا؟ ییٚلہِ لۄکٹہِ پٮ۪ٹھَے شودٕگی ہٲونَس، یہِ بنہِ شودَے، اَدٕ کَتہِ بنہِ یہِ بدل کینٛہہ؟ خطا چھُ دۄنوٕنی۔ مگر مُسلمانو، یہِ اوس نہٕ دِل زیننُک ذٔریعہٕ کینٛہہ، دِل زیننُک گۄڈٕنیُک ذٔریعہٕ اوس پننٮ۪ن لبہن پٮ۪ٹھ مسکراہٹ سجٲیِتھ تھاوٕنۍ۔ پنُن یُس یہِ روے چھُ، یہِ ٲسۍ زِ مسکراہٹس اندر تھاوان۔ ژٕ ٲسۍ زِ بنان ہر وِزِ، ییٚلہِ تہِ بٲیِس کُن وٕچھکھ، ییٚلہِ تہِ رشتہٕ دار یِیی، ییٚلہِ تہِ ہمسایہِ وٕچھین، پنُن یہِ لب ٲسۍ زِ تھاوان یَلہٕ، یہِ دہان ٲسۍ زِ تھاوان اسوُن دہان۔ یہِ کوٚرُے بیان محمد رسول اللہ صلی اللہ علیہ وسلمن۔ جامع ترمذی کہِ حوالہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلمن، تبسمک فی وجہ اخیک صدقہ۔ پننِس مُسلمان بٲیِس سۭتۍ اسان اسان کلام کرُن زن تہِ کوٚرُتھ صدقہٕ۔ زن بنیووُکھ خرچاون وول فی سبیل اللہ۔ اگر پننِس مُسلمان بٲیِس سۭتۍ اسان اسان اسوٕنۍ دہان بنیووُکھ کتھ کرن وول، خُندہ پیشٲنی سان آوُکھ پیش پننِس بٲیِس۔ آوکھا؟ ہاں؟ کوٚرتھا یہِ کردار پیش؟ ییٚلہِ تہِ ہمساے آوٕے، رشتہٕ دار آوٕے، ژٕ بنیووُکھ پنُن یہِ ڈیکہٕ ژٔکراون وول۔ اگر ژےٚ ڈیکہٕ آسہِ ہتھ مٕژرٲیِتھ کٔرمٕژ کتھ، اگر ژےٚ پنُن آسہِ ہتھ مسکراہٹ تھٲومٕژ لبن پٮ۪ٹھ سجٲیِتھ، چون آسہِ ہا رشتہٕ دار تہِ بنیومُت گِرویٖد، محب چون آسہِ ہا ہمساے، چون آسہِ ہا پرٛٮ۪تھ کانٛہہ دوست چون محب بنیومُت۔ یُسے نہٕ بہٕ کرن بیان، یہِ کوٚرنے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم چیٖز، سلام بنکھ کرن وول۔ سلام بنکھ، سلامہِ اندر بنکھ پہل کرن وول، یورے بنکھ سلام کرن وول۔ ژےٚ گژھِ نہٕ ذات کم۔ أسۍ چھِ أڑۍ تھاوان کلہٕ بۄن کُن تیٖتِس کالس، ییٖتِس کالس نفر برونٛٹھ کُن۔ اگر کرٮ۪س سلام تہٕ ٹھیٖک، کرٮ۪س نہٕ تہٕ یہِ تہِ چھُنہٕ پریشان گوٚمُت امہِ حال۔ أسۍ ما چھِ سلام کرنہٕ خٲطرٕ تیار؟ اکھ أکِس کرو نہٕ أسۍ سلام کینٛہہ۔ یہِ چھُ اَسہِ باسان، ییٚلہِ اَسہِ اورٕ سلام کرِ تہٕ تیٚلہِ ما کروس جواب۔ اگر نہٕ سلام کرن، تیٚلہِ چھِ رینٛگ گژھان کم یورٕ سلام کرنس۔ مگر سلام اوس پہل کران محمد عربی صلی اللہ علیہ۔ افشوا السلام بینکم واطعموا الطعام۔ سلام کٔرِو عام، پانہٕ ؤنۍ بٔنِو کھٮ۪ن چٮ۪نُک انتظام کرن وٲلۍ۔ ادٕ ییٚتہِ چھُنہٕ اڑٮ۪ن دپان، آز جماعتھا یِمو کوٚر کھٮ۪ن چٮ۪نٕے بنٛد۔ نہ، اَسہِ کتہِ کوٚر کھٮ۪ن چٮ۪ن بنٛد؟ أسۍ حظ چھِ دپان، رن دۄہے رن، تہٕ أسۍ چھِ دۄہے کھٮ۪نہٕ خٲطرٕ تیار۔ البتہ أسۍ چھِنہٕ رِستن تہٕ کبابن پٮ۪ٹھ کرو نہٕ أسۍ سودا ایمانس۔ نہ، أسۍ کیازِ کرو سودا؟ أسۍ کیازِ کٕنوکھ بزرگانِ دیٖن تہِ رِستن تہٕ کبابن؟ أسۍ چھِ دپان، عام پٲٹھۍ کر تہٕ دۄہے پرٛژھ تہٕ رشتہٕ دارن، پرنہٕ ورٲے، مگر پرنہٕ ورٲے۔ پرنہٕ ورٲے چھُ اتھ معاملس اندر اجازت۔ اتھ چھُنہٕ ضروٗری امہِ دۄہ گوٚژھ آسُن درودِ نجات تہٕ ختمِ شریف۔ نہ، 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 نہ۔ ییٚمہِ ساتہٕ ژٕ پرٛژھکھ رشتہٕ دارس، یہِ چھُ ثوابٕچ کٲم۔ افشوا السلام بینکم واطعموا الطعام۔ ییٚلہِ مدیٖنہٕ اوٚن تشریٖف محمد عربی صلی اللہ علیہ وسلم، عبداللہ بن سلام کرن بیان رضی اللہ تعالیٰ عنہ، دپان، یہِ کلام اوس زبٲنہِ مبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ۔ کلام اوس یِہوے، افشوا السلام بینکم، سلام کٔرِو عام، پانہٕ ؤنۍ بٔنِو سلام کرن وٲلۍ۔ کٔمِس کرو سلام؟ یُس ہا زانوہن؟ یُس ہا زانوہن؟ نہ، نہ، نہ۔ یُس زانوہن تٔمِس تہِ سلام، یُس نہٕ زانوہن تٔمِس تہِ سلام۔ یُس زانوہن تٔمِس تہِ سلام، یُس نہٕ زانوہن تٔمِس تہِ سلام۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ اوس نٮ۪بر نیران، بازرس اندر اوس لۄکٹِس یا بٔڑِس وٕچھان، أمِس اوس سلام یورے، یورے اوس سلام کران۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہما۔ واطعموا الطعام، بیٚیہِ ٲسۍزیو کھٮ۪ن چٮ۪نُک انتظام، اکھ أکِس ٲسۍزیو کھیٛاناوان، امہِ سۭتۍ چھُ ماے تہٕ محبت بڑان۔ رشتہٕ دار، ہمساے کھیٛاناوٕنۍ۔ پٔتمہِ لٹہِ تہِ ونیو مےٚ کٔشیٖرِ ہُنٛد، دپ خانٛدرس پٮ۪ٹھ دوٚپُن، ژھۄٹرووُم مولوی صٲب۔ ژھۄٹرووُم حظ، ژھۄٹرووُتھ کیٛاہ؟ گٮ۪وَن وٲلۍ تہِ ٲسۍ دمٲلۍ راتس کران۔ راتس ٹاسر آیہِ ہمساے تہِ وُزنٲیِکھ تہٕ اتھ معاملس اندر بٮ۪مار تہِ کٔرِکھ پریشان۔ تیٚلہِ کیٛاہ ژھۄٹرووُتھ؟ زوٗل تہِ اوس۔ دَپان، نہ حظ، نَمن ہمساین پرٛژھُم نہٕ۔ نہ، یہِ ٲس ثوابٕچ کٲم ہمساے کھیٛاناوُن۔ ژےٚ کوٚرُتھ ہمساین بتہٕ بنٛد، باقٕے تھوٚوُتھ سورُے۔ گٮ۪وَن وٲلۍ نیوٗ 1.5 لچھ برابر، ہا؟ گٮ۪وَن وٲلۍ نیوٗ برابر، زوٗلہٕ وٲلۍ نیوٗ برابر، کیک ژٹن وٲلۍ نیوٗ برابر، شمع زالن وٲلۍ نیوٗ برابر۔ اگر بنٛد کوٚرُتھ، سُہ کوٚرُتھ غریٖبس بتہٕ بنٛد۔ سۄ ٲس بدتریٖن دعوت کٔرمٕژ بیان محمد۔ سۄ چھِ بدتریٖن دعوت، ییٚتہِ دعوتس پٮ۪ٹھ امیٖرن آو دعوت کرنہٕ، غریٖب آو ملحوظ نظر، غریٖبن آو ملحوظ نظرٕے کرنہٕ۔ مگر نبی رحمت صلی اللہ علیہ وسلمن کریو یہِ چیٖز بیان۔ گۄڈٕنیُک، ییٚمہِ سۭتۍ محبت بڑِ، ییٚمہِ سۭتۍ ژٕ دِلن اندر جاے کرکھ، لبن پٮ۪ٹھ مسکراہٹ تھٲیزِ سجٲیِتھ۔ دوٚیِم، سلام کٔرزِ عام، ہر معاملس اندر ٲسۍ زِ بنان سلام کرن وول۔ یہِ کوٚرنَے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔